مےٚ حظ چھُ ناو شمیٖمہ أسۍ حظ چھِ روزان بون گُساین گُنٛڈ یُس مےٚ مکان تیار پٮ۪نَس مےٚ حظ گٔے 5-6 ؤری گژھان بٕلاکَس پٮ۪ٹھ شَڈ ژھانڈنہِ تہٕ اورٕ نہ حظ چھُ پُرسانٕے کُنہِ مےٚ حظ چھُ مکان پیوٚمُت ؤسِتھ مےٚ حظ چھُ روٗد وَسان مےٚ حظ چھُ بٔچی دود بہٕ چھَسَن بٔچی تہِ پٮ۪تراوان تہٕ مکانَس منٛز چھُ روٗد وَسان تہٕ اورٕ نہ حظ چھُ پُرسانٕے کُنی أسۍ حظ چھِ مجبوٗر تنٛگی منٛز چھِ أسۍ چھِ شَڈ دِنہٕ خٲطرٕ تیار نٮ۪برٕ کَنۍ أسۍ چھِ دَپان أسۍ دِمو ٹیٖنُک شَڈ تٔتھۍ منٛز بیٚہمو اَمہِ نِش چھُ غنیٖمَت اَسہِ تی کَرُن مےٚ چھِ أسۍ حظ گٔے لٲڈِک پوٗر بٕلاکَس پٮ۪ٹھ حظ دوٚپُکھ حظ تَتہِ چھُ فارم بَران تُہۍ یِیِو تُہۍ کٔرِو کاغذ پیش تَتٮ۪ن أسۍ حظ کٔرۍ کاغذ اَسہِ حظ کٔر کٲم دوٚپُکھ حظ فارم بٔرِو کاغذ بَنٲیِو تہٕ شَڈ گژھِ وٕ تیار تہٕ اَسہِ کیُتھ نہ حظ گوٚو نہٕ اورٕ کِہیٖنۍ تیار اَتہِ گوٚو تیار تِمَن کیُتھ یِمَن حظ پۄختہٕ مکان ٲسۍ یِمَن حظ سورُے کینٛہہ بیس حظ بَنٲیِتھ سانہِ خٲطرٕ نہ حظ گوٚو نہٕ کُنہِ اَنٛد مےٚ بَنٲے کاغذ تہٕ اورٕ نہ حظ چھُ پُرسان کُنہِ لٲڈِک پوٗر بٕلاکَس پٮ۪ٹھ ترٛٲے مےٚ پنٛنہِ پانہٕ کاغذ اَتہِ حظ چھِ تِمنٕے شَڈ یِمَن نہٕ ضوٚرَتھٕے چھُ یِمَن حظ ضوٚرَتھ چھُ تِہِنٛد پُرسان چھُنہٕ کُنی حظ کاغذ حظ گٔے اَسہِ 4 ؤری 5 ؤری بَناوان حظ تہٕ کُنہِ نہ حظ چھُ پُرسانٕے سانہِ خٲطرٕ کٔرۍتو کینٛہہ پُرسانا أسۍ تہِ کَرہاو کینٛہہ وۄنۍ کٔرۍتو مہربٲنی ییٚمِس ترٛٲیتو شَڈٕ یہِ کَرِ ہے کینٛہہ کوٗشِش بَناونٕچ آز حظ وٲتۍ 3 ؤری 4 ؤری چھُ 4 ؤری چھُ ییٚمِس شَڈٕ منٛگان مگر یہِ چھُ چھَمبَس پٮ۪ٹھ پٔتۍ کِنۍ اگر شیٖن کٕہٕنۍ تہٕ کٲنٛسی تُل نہٕ پُرسان نہ آیہِ یورٕ بٕلاک وٲلی تہٕ نہ آیہِ کِہیٖنۍ یِن بٕلاک وٲلۍ یِوان تِم نِوان لیکھِتھ لُکَن ییٚمِس نہٕ نِوان کِہیٖنۍ ژھیٚے مَکال پرٛون مکانَن واریاہ پرٛون مکانَن یہِ چھُ چھَمبَس پٮ۪ٹھ پٔتۍ کِنۍ یہِ چھُ شیٖن پٮ۪نُک خطرٕ چھُ اَتھ یہِ گژھِ ؤسِتھ اوٗرۍ سورُے وَسہِ اوٗرۍ کہِ یہِ مکان اَسہِ چھا شَڈَس لایق کِنہٕ سون حظ چھُنہٕ بوزان خۄدایَس حوالہٕ نہ یہِ چھا شَڈَس لایق مےٚ کٔر واریاہ کوٗشِش حظ سُہ چھُنہٕ کٕہٕنۍ بہٕ گٔیوس ییٚمِس حظ ییٚتہِ سَرپَنٛچ صٲبَس تہِ بہٕ گوٚوُس ڈی ڈی سی مِمبَر چھُ شبیٖر صٲبَس تٔمِس تہِ گوٚوُس بہٕ کِہیٖنۍ حظ یور سٲنِس آنٛگنَس منٛز چھُنہٕ سٲنِس مکانَس برونٛٹھ کُن چھُنہٕ یِونٕے کانٛہہ حظ نہ چھُ میون ماننٕے کانٛہہ نہ چھُ میون بوزنٕے کانٛہہ حظ بہٕ چھُس مجبوٗر وٕنکٮ۪ن چھِ یُس تہِ ییٚمِس تہِ أسۍ وَنان چھِ دَپان اَدٕ کیٛاہ یِوان چھُنہٕ کٕہٕنۍ نہ حظ چھُنہٕ یِوان کٕہٕنۍ چھُنہٕ بوزنٕے سٲنۍ کَتھٕے بہٕ گوس پانہٕ أمِس حظ بی ڈی او صٲبَس لٲڑِکھ پھیُر مےٚ دوٚپُس ژٕ یہِ حظ پانہٕ ژٕ وٕچھ پانہٕ پنٛنیو چشمو وٕچھِو تُہۍ کہِ أسۍ چھا اَتھ لایق کِنہٕ نہٕ تٔمۍ ووٚن دوٚپُن یہِ حظ گژھِ برونٛٹھ کُن گوٚو نہٕ حظ کِہیٖنۍ تہِ یی مےٚ حظ اگر مےٚ یِم پونٛسہٕ آسہِ ہن بَچٲیِتھ تھٲیمٕتۍ یِم مےٚ اَتھ کِراے لٔگۍ حظ یِم مےٚ چَپنہِ بوٗٹھ چھِ مےٚ آسہِ ہا تِمنٕے پونٛسَن منٛز بَنومُت کینٛہہ شَڈ پیوٚنٛد حظ ییٖتۍ پونٛسہٕ لٔگۍ مےٚ کِراے تہٕ بیٚیہِ چَپنہِ بوٗٹھ ژھٮ۪نَس حظ أسۍ بٲژَن دۄن سون چھُنہٕ بوزنٕے کانٛہہ حظ اہن حظ آ تیٚلہِ حظ واریاہَن حظ یِم یَتھ گامَس منٛز شَڈَس لایق ٲسۍ تِمَن حظ دِتُکھ اَسہِ کُنَتھ آو نہٕ ناو تُہۍ وٕچھِو جِناب پانَس تُہۍ وٕچھِو پانہٕ پنٛنیو چشمو تُہۍ وٕچھِو جِناب پانہٕ تُہۍ وٕچھِو حظ أسۍ چھا اَتھ لایق کِنہٕ تُہۍ وٕچھِو کہِ کیٛاہ دٔلیٖل چھِ یَتھ اَتھ حظ أسۍ چھِ یِہوے وَنان ڈی سی صٲبَس گورنر صٲبَس کہِ سون چارٕ کٔرۍتو سون مسلہٕ کٔرۍتو حل حظ بیٚیہِ اوسُس بہٕ کَران گُزٲرِش أمِس بی ڈی او صٲبَس ژٕ یہِ پانہٕ آن سُپاٹ ژٕ وٕچھَکھ أسۍ چھا شَڈَس لایق کِنہٕ ییٚلہِ نہٕ اَسہِ یِہٕنٛدِ سۭتۍ مَدَد گژھِ کینٛہہ تیٚلہِ کیٛاہ فٲیدٕ چھُ حظ نہ حظ یہِ نیرِ یہِ کیٛاہ حظ ژٕ وٕچھ پٮ۪ٹھ حظ اَتھ نیرِ نہٕ یہِ وَنٛدٕ نیرِ نہٕ یَتھ 4 رٮ۪تھ نیرِ نہٕ یہِ حظ اگر یہِ شیٖن پیٚیہِ پَگاہ بَس سُے چھُ اَسہِ چھُ بیٚچھُن حظ اَسہِ چھُنہٕ نہ چھُ اَسہِ زٔمیٖن نہ چھُ زِراعت نہ چھُ کینٛہہ یی اوس تہِ اوس یی اوس حظ أسۍ چھِ یی نہٕ اَسہِ چھُنہٕ یِونٕے کانٛہہ سون چھُنہٕ بوزنٕے کانٛہہ مےٚ چھِ پَنٕنی بَدقٕسمٔتی یہِ تہٕ وۄنۍ سون تہِ گوٚژھ بوزُن گورمٮ۪نٛٹ کہِ گورمٮ۪نٛٹ اوس سانہِ خٲطرٕ کَران یہِ مگر سون چھُنہٕ یِونٕے کانٛہہ بون گُساین گُنٛڈ حظ بون گُساین گُنٛڈ ڈِسٹِرٛک اَننت ناگ تحصیٖل ڈوٗر حظ بہٕ چھَس أمِس بیٚنہِ أمِس ٲسۍ 5-6 لَچھ رۄپیہِ تِم لٔگۍ أمِس کورِ یہِ چھُ واریاہ غریٖب تِم لٔگۍ أمِس اوس تہِ لوٚگ أمِس کورِ کیٛاہ تٔمِس اوس وُلٹہٕ دود نہٕ آز تہِ چھَنہٕ بروس تٔمِس پٮ۪ٹھ سُہ چھُ رِسکہِ پٮ۪ٹھ یہِ چھُ وۄنۍ غریٖب أمۍ آسہِ ہا کینٛہہ کوٚرمُت کَرِ ہا کینٛہہ یہِ چھُ غریٖب وۄنۍ چھَس بہٕ دَپان خۄداے سٕنٛدۍ دیٖتو أمِس شَڈ اس پروگرام کو اب تک پہنچانے میں ہمارے ساتھ تعاون کر رہے ہیں ڈاکٹر سمیتا سوپت ہاسپٹل لدھیانہ پنجاب بے اولاد جوڑوں کے لیے امید کی واحد کرن